بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر ہٮ۪تھ چھِ أسۍ بیٚیہِ اَکہِ پھِرِ تُہنٛدِس خدمتس منٛز حٲضِر۔ یہِ چھُ ییٚمہِ سلسلُک 105مِم قسط۔ از چھُ پیش خدمت مضموٗنہِ شیٖریٖنُک دوٚیِم قسط۔ پٔتمِس قسطس منٛز کوٚر اَسہِ ابتدا پٮ۪ٹھٕ مضموٗنہِ شیٖریٖن شروٗع تہٕ یِہوٚے سلسلہٕ برٛونٛہہ پکنٲوِتھ واتو اَمے وزنہِ دوٚیمٕچہِ دوٚیمہِ چھیرِ پٮ۪ٹھ۔ مگر برٛونٛہہ پکنس سۭتی چھُس تُہنٛدۍ کینٛہہ تِم مۄلٕلۍ تاثرات پیش کرٕنۍ یژھان، تۄہہِ تام واتناوٕنۍ یژھان، یِم زن میانیو دوستو، عزیزو تہٕ رفیٖقو مےٚ کٔرمٕتۍ چھِ۔ یہِ کمنٹ چھِ کران میٖر میٖلاد منظوٗر۔ یِم چھِ لیکھان، السلام علیکم جناب استاد عزیز، آج میں خوش ہوں کہ آپ نے ویڈیو اپلوڈ کیا۔ یعنی یِم چھِ لیکھان مضموٗنہِ سریرس پٮ۪ٹھ۔ جناب، میں نے آپ کے لاسٹ ویڈیو میں دو ریکویسٹ کی تھی، مضمون بیاض، قصہ علی اصغر علیہ السلام، مضمون طاووس۔ مجھے امید ہے کہ آپ میری ریکویسٹ نظر انداز نہیں کریں گے۔ نگہت اشرف چھِ لیکھان، السلام علیکم، آپ کی چینل سے youth can learn Kashmiri marsiya, please continue this series, خدا آپ کو ہمیشہ خوش رکھے۔ کتاب کیڑا چھِ لیکھان، I am very thankful to you جناب، you are doing great work to preserve our traditional Kashmiri classical marsiya. Munir E71 چھُ لیکھان، any book shop where I can buy Kashmiri marsiya books؟ Abid Hussain Wani چھُ لیکھان، میں آپ کا شکر گزار ہوں بھائی، میں نے بھی بہت کچھ سیکھا آپ کی اس چینل سے۔ فرام عابد حسین، زری گنڈ۔ جمیز 5144 چھُ لیکھان، آپ کی اس کوشش نے کشمیری مرثیہ میں ایک نئی جان بخشی اور ان مضامین کی طرز و تحریر کو اپلوڈ کر کے آپ نے بہت اچھی کوشش کی ہے جو آج تک بڑے بڑے عالم کشٹ نہ کر سکے۔ ولایت حسین چھِ لیکھان، آپ کے کہنے کا انداز بہت نرالا ہے، آپ کی بات اور مضمون کا وزن دل کو چھوتا ہے، اللہ تعالیٰ آپ کو سلامت رکھے۔ جمیز 5144، it is just a dream come true to see this channel. This type of step is praiseworthy and valuable like a gem in history. New Note 13، یِم چھِ لیکھان، جناب، آپ کے کہنے کا انداز الگ ہے، آپ کو اللہ تعالیٰ جزائے خیر عطا کرے، بحق اہل بیت اطہار علیہ السلام۔ مقصود حسین لکھتے ہیں، سلام، please change the color combination so that the words can easily be read and to make the font little bigger. Rest it is big and good job done. God bless you. Shahnawaz حسین لکھتے ہیں کہ السلام علیکم، Agha Syed Abid Gohar is a poet and broadcaster also. God bless you, sir. Abid حسین لکھتے ہیں، شکریہ، شکریہ، مجھے بہت ہیلپ ملا، آپ ہمارے ٹیچر بن گئے، مجھے آپ سے بہت ہیلپ ملی، آپ سلامت رہیے۔ حسن ریشی لکھتے ہیں، السلام علیکم، خدا سلامت رکھے، آپ کی محنت مولا کے بارگاہ میں قبول ہو، ہمارے لیے بھی دعا کیجیے، آپ بہت محنت کرتے ہیں۔ شیعہ چھتبل عزاداری لکھتے ہیں، ماشاءاللہ، اللہ آپ کو سلامت رکھے، آپ کی محنت کی وجہ سے بہت سے مومنین سیکھ رہے ہیں، آپ سے یہ ریکویسٹ ہے کہ مضمون دل اپلوڈ کریں۔ دوستو، یِم ٲسۍ کینٛہہ کمنٹس۔ امہِ علاوٕ تہِ چھِ واریاہ دُعا تہٕ دُعاے خٲر تُہنٛدِ طرفہٕ میلان تہٕ بہٕ چھُس تۄہہِ دُعا کران، اللہ تعالیٰ کٔرِن تُہُنٛد دُعا قبوٗل تہٕ میون تہِ بوٗزِن خۄدا صٲب۔ تِمن سارنٕے دوستن ہُنٛد شُکریہ تہٕ نوٲزِش، یِم زن چینلہِ لایک کران چھِ، سبسکرائب کران چھِ تہٕ پنٕنۍ تاثراتن ہُنٛد اظہار کمنٹ باکسس منٛز کران چھِ۔ بہرحال، ؤلِو کرو شروٗع أزیُک ویڈیو۔ یہِ چھُ مضموٗنہِ شیٖریٖنُک دوٚیِم قسط۔ خلقو، چھُس ویران دۄکھٕ دٔریاس، زانہٕ برقِ کاہ زبان چھم ہوکھان۔ چھُ گواہ بحر البکا، بحر البکا چھِ تٔتھۍ منٛز لیکھان۔ یِمن دٲدۍ لدن ییٚمہِ سٔدرٕ گٔیہِ تھپھ۔ تِمے دود چھےٚ پرٛٮ۪تھ دٔدۍ کتھا عبرتھا صورتھا لیکھن لیکھان عابدین شاہ مظلوم کربلا ییٚلہِ ٲس شٲدۍ پٮ۪ٹھ فلکن ملکن گٔیہِ دوٗرِ کنہٕ وانو۔ آسہٕ ہوٗر ونہٕ وانو۔ دپان ملک چُمانے کیٛاہ سپٕنۍ مُرسا جنتٕکۍ خان۔ تانۍ اکھ ندا زاو بۄچھِ تے خدا۔ شاہ حسینس علل خان۔ آو پٮ۪ٹھ زمین زین العابدین، عابدن ہُنٛد زبدہ۔ توے زینتھا لوٚب آسمانن۔ از دُنیاہس ٲٹھن امامن ہُنٛد باب دپان مظلوم کربلا علی ثانی شاہ حسینن کوٚر سنا۔ تس ملک جام جنتٕکۍ ولنے وُچھ تہٕ سُہ عٲلی شانو۔ ٲسۍ تو شانو۔ لیکھان ییٚلہِ زاو سُہ امام ژۄنٛزٕ تہٕ غلام بیب شہر بان۔ گٔیہِ شاد شاد کرِ آزاد سٮ۪ٹھاہ شُکران۔ بوٗزُم عزیز کنیزا روٗز ادٕ سۄ کٔر آزاد پان شاہ حسینن۔ تس نہٕ کانٛہہ قصوٗر، سۄ جنتٕچ حوٗر نوٗر ترٛاوٕ ترٛاوو۔ دوٚپنکھ گژھٮ۪م تلخ تُہنٛز دوٗری، یا امام شیرین چھُم بوٗزِتھ کلامِ شیرینس امامِ زمان نوٚے اوس گژھ چھُے میون رۄخصتا چانہِ اتھٕ خدمتا سٮ۪ٹھاہ یہِ جان۔ سُہ تہِ بنے اکھ دۄہا آسو خامخا أسۍ چٲنۍ مہمان۔ درٛایہِ اَمے وادٕ تَمہِ خانوادٕ، کٔرٕس مہربٲنی سٮ۪ٹھاہ بیٖبی شوربانن۔ ادٕ گٔیہِ نیران وٲژ عسقلان تی لیکھن۔ ٲس راتھ دۄہ ودان خۄدایہِ شاہ حسینُن مےٚ بُتھ بیٚیہِ وُچھہن سُہ شہزادٕ سپنیس آزاد یِہِنٛدے کٲنٛسہِ یہِ دُنیا سور چھُنہٕ۔ شاہن واو پاوان۔ کیٛاہ کیٛاہ۔